JK news elite updates دیکھنے والے سبھی ناظرین کو عرفان کا پیار بھرا سلام پیش ہوں۔ ناظرین و کرام، اس ویڈیو میں ہم بات کرنے والے ایک دل کو دہلا دینے والے واقعہ کے بارے میں جو سرینگر سے سامنے آیا ہے، جہاں پر ایک لڑکا جو ہے وہ سرینگر سے جموں گیا ہے آج سے 8 دن پہلے، اور تب سے لے کر ابھی تک وہ فیملی والوں کو نہیں ملا ہے، تب سے لے کر آج تک وہ لاپتہ ہے۔ آپ سبھی سے گزارش کی جاتی ہے، مہربانی کر کے جتنے لوگ اس وقت ہمارے ساتھ جڑے ہیں، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ یہ ویڈیو ہر ایک تک ضرور جانا چاہیے، خاص کر کے یہ اس بھائی تک ضرور جانا چاہیے۔ اگر یہ کہیں بھی اس ویڈیو کو دیکھ رہا ہے، مہربانی کر کے اپنے گھر واپس آئیے، کیونکہ آپ کی ماں، آپ کی فیملی بہت پریشان ہوئے ہیں آپ کو لے کر۔ چلے، فی الحال میں آپ لوگوں کو یہ ویڈیو کلپ دکھاؤں گا، آخر ماں کا کیا کچھ کہنا ہے اس کے حوالے سے، آپ کو سب کچھ سمجھ میں آ جائے گا۔ چلے، فی الحال ہم یہ جاننے کی کوشش کریں گے اس رپورٹ میں، آخر ماں کا کیا کچھ کہنا ہے۔ شاہ۔ دٔلیٖل کیٛاہ گٔے؟ یہِ حظ درٛاو صُبحَس ییٚتہِ کامہِ پنٛنِس کارَس، درٛاو کرن نگر ووٚتھ۔ 6 بجہِ کوٚرنَس مٲلۍ فون۔ دوٚپنَس، "ژٕ کَتہِ چھُکھ؟" أمۍ کوٚر نہٕ فون کِہیٖنۍ، أمۍ کوٚر اورَے فون مٲلِس، دوٚپنَس، "فلٲنۍ ما کوٚرُے فون، مےٚ چھُ جوٚم نیرُن۔" شامَس کھوٚت نا 9:30 یہِ دُکان پٮ۪ٹھٕ پِترِس بٲیِس سۭتۍ۔ مٲلۍ لیٚچھِس میسیج، دوٚپنَس، "ماجہِ جان، دَوہَس زٕ پھٔلۍ۔" أمۍ تُل نہٕ فون کِہیٖنۍ، أمۍ کوٚر پَتہٕ اورَے مٲلِس، دوٚپنَس، "بہٕ درٛاسَے جوٚم تہٕ بہٕ یِمہٕ واپَس۔" تٔمۍ دوٚپُس، "نہ، نیر خۄدایَس حوالہٕ۔" مٲلۍ دوٚپنَس، أمۍ دوٚپ أمِس، وٲے، وٲے، دوٚپنَس، "نیر خۄدایَس حوالہٕ۔" مےٚ کٔر نہٕ اَمہِ دۄہ کَتھ وَتھ کِہیٖنۍ، نہ کوٚرُم فونٕے۔ مےٚ سۭتۍ چھُ کَران، مےٚ کوٚرُے نہٕ اَمہِ دۄہ۔ 12 بَجہِ کوٚرنَس مٲلۍ بیٚیہِ فون، مٲلۍ کٔرٕس میسیج۔ أمۍ کوٚرُس، نیٚچی کوٚرُس فون واپَس، دوٚپنَس، "ڈیڈ جان، ییٚکیٛاہ بہٕ ووتُس، بہٕ چھُسَے چٮ۪وان اَتہِ حظ، یَتھ وَنان ججر کوٹ تہِ چھِ چاے چٮ۪وان۔" اچھا۔ اَسہِ دوٚپ، وۄنۍ لَگہِ لاسٹ کال یُس 12 بَجے، 11 بَجے 57 مِنَٹ۔ اَسہِ دوٚپ، اَدٕ کیٛاہ، وۄنۍ ووت یُتُے، یہِ چھُ وۄنۍ کَمٕے۔ تَمہِ پَتہٕ چھُنہٕ یِوان، وۄنۍ گوٚو نا، اَسہِ دوٚپ، وۄنۍ چھُ أمِس کَمٕے تہٕ وۄنۍ کَرو صُبحَس وارٕ کارٕ فون۔ صُبحَس وٲتۍ، اَسہِ چیٚیہِ چاے، أمِس کوٚر اَتہِ آو سُچ آف۔ سُہ اَسہِ دوٚپ، اَدٕ وۄنۍ کیٛاہ، مےٚ دوٚپمَس، ٹھٔہرِو، یہِ آسہِ شۄنٛگِتھ، وۄنۍ کَرُس تام کِہیٖنۍ، یہِ وۄتھِ پَتہٕ۔ بَجے 12، بَجے 1، بَجے 3۔ کوٚر اَسہِ تٔمِس نفرَس فون، أمِس نِش گژھُن اوسُس۔ تٔمِس ووٚن مٲلۍ، دوٚپنَس، "تٔمۍ کیٛاہ ووٚننَے؟" دوٚپنَس، "تٔمۍ ووٚن مےٚ، بہٕ چھُسَے اوٗرۍ ژےٚ نِش پَکان۔" مےٚ دوٚپمَس، "کَمرٕ نمبر چھُ یہِ تہٕ دروازٕ تہِ چھُ یَلَے تہٕ مگر یور آو نہٕ سۭتۍ۔" پرٛژھوکھ یارَن دوستَن، تِمو دوٚپ، "اَسہِ چھُنہٕ کِہیٖنۍ، أسۍ چھِنہٕ تٔمِس سۭتۍ۔" مٲلۍ دوٚپنَس، "سۭتۍ چھِ ہٮ۪کان؟" دوٚپنَس، "مےٚ نہ چھُنہٕ سۭتۍ کٕہٕنۍ، مےٚ چھے نِمٕژ شاہ صٲبنہِ گٲڑۍ۔" پَتہٕ آو لاسٹ کال کٔرٕن لگ بگ کَہہِ بَجہِ؟ 11 بجے 57 مِنَٹ۔ یہِ ڈیٹ کیٛاہ اوس اَمہِ دۄہ؟ اَمہِ دۄہ اوس 21۔ 22۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلیے ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔